السلام عليكم ورحمة الله وبركاته. الحمد لله وحده والصلاة والسلام على من لا نبي بعده وبعد. قال الله جل وعلا: من ذا الذي يقرض الله قرضا حسنا فيضاعفه له أضعافا كثيرة. حکمت قرآن کِس یتھ 20مِس قسطس اندر کرو أسۍ سورۃ البقرہ کِس آیت نمبر 245 اندر وارد جملس متعلق کتھ۔ یتھ اندر اللہ تعالیٰ فرماوان کہ کُس چھُ سُہ یُس قرض دی اللہ تعالیٰ ہس رُت قرض، پس اللہ تعالیٰ دِیہِ تٔمِس، دوگناوِ تٔمۍ سٕنٛدِ خٲطرٕ، واریاہ تاہ کرِ تٔمۍ سٕنٛدِ خٲطرٕ اللہ تعالیٰ أمۍ سٕنٛدِس تتھ قرضس۔ یہِ آیت کریمہ چھےٚ، اللہ تعالیٰ چھُ اتھ آیت کریمس اندر در حقیقت اکھ تشویق، اکھ ترغیب اکھ دِوان لوٗکن، پننٮ۪ن بندن، کہِ تِم گٔژھۍ تٔمۍ سٕنٛزِ وتہِ اندر خرٕچ کرٕنۍ۔ امہِ پتہٕ گۄڈٕنیتھٕے چھُ سنُن یہِ کہِ یہِ کینٛژھا اللہ تعالیٰ ہن اسہِ مال عطا کوٚر، سُہ چھُ تٔمۍ سُنٛدُے۔ فرماو، "وآتوهم من مال الله الذي آتاكم"۔ تُہۍ دِیِو مستحقن تمہِ اندرٕ، کمہِ اندرٕ؟ مال اللہ، اللہ تعالیٰ سٕنٛدِ مالہٕ اندرٕ۔ اس لیے چھُ مال اللہ تعالیٰ سُنٛدُے۔ امہِ پتہٕ اگر وۄنۍ سُہ سورُے تہِ منٛگہِ ہا واپس، اتھ اندر کُس حرج اوس؟ پتہٕ امہِ اندرٕ کینٛہہ حصہٕ طلب حکم دی ہا کہِ یہِ دِیِو، اتھ اندر تہِ اوس نہٕ کانٛہہ حرج۔ مگر یہِ آیت کریمہ کوٗتاہ چھِ اللہ تعالیٰ سٕنٛزِ مہربٲنی پٮ۪ٹھ دلالت کران۔ اللہ تعالیٰ فرماوان کہِ اللہ تعالیٰ ہس گوٚژھ قرض یُن دِنہٕ، وۄزُم یُن دِنہٕ، یتھ أسۍ ونان چھِ۔ گوٚو، یہِ کوٗتاہ چھُ آسان سُہ، ییٚمۍ اِنسانَن اَسہِ کانٛہہ امانت دیُت، پَتہٕ دَپہِ سُہ امانت دِیِو واپَس، یہِ توٚر فِکرِ۔ پَتہٕ دَپہِ، نہ، امانت چھُس نہٕ بہٕ منٛگان، بہٕ چھُس منٛگان اگر تُہۍ مےٚ حاجت کٔرِہِو۔ اَمہِ پَتہٕ یُس، اچھا، یُس یہِ قرض وۄنۍ اللہ تعالیٰ منٛگان چھُ، یہِ چھُ گۄڈٕ مہربٲنی، اَمہِ کھۄتہٕ کیٛاہ ہیٚکہِ ٲسِتھ کہِ اللہ تعالیٰ ہَس چھُ اَتھ پنٛنِس، مطلب، تٔمۍ سٕنٛز شان کیٛاہ، تٔمۍ سٕنٛز عظمت، تٔمۍ سٕنٛز کبریٲیی کیٛاہ۔ ییٚلہِ أکِس اِنسانَس یہِ سمجھ یی، پَتہٕ ییٚلہِ پَنٕنۍ حقارت تہٕ پَنُن فقر سمجھ یِیَس، پَنٕنۍ محتٲجی، پَنُن نہ آسُن سمجھ یِیَس رۄبَس برونٛٹھ کَنٮ۪تھ، أتی تَرِ تٔمِس فِکرِ کہِ رب العالمین کوٗتاہ چھُ تٔمِس شرف بخشان، کوٗتاہ چھُ تٔمِس شان بخشان، ییٚلہِ رۄب فرماوان کہِ کُس دِیہِ تٔمِس اللہ تعالیٰ ہَس قرض۔ اَمہِ پَتہٕ فرماوان، گوٚو وۄنۍ یہِ اوٚتام معاملہٕ۔ پَتہٕ فرماوان کہِ پَتہٕ دِیہِ سُہ تٔمِس واپس کِتھ پٲٹھۍ؟ أضعافا كثيرة۔ تہٕ اَتھ کَرِ ملٹِپلاے اللہ تعالیٰ۔ کَمہِ سۭتۍ، کَمہِ سۭتۍ دِیَس ضرب؟ سُہ کوٚر اللہ تعالیٰ ہَن، کوٚر نہٕ سُہ نمبرٕے اَسہِ واضح۔ سُہ ڈِجِٹٕے کوٚر نہٕ اَسہِ اللہ تعالیٰ ہَن واضح کہِ کۭتِس سۭتۍ دِمہٕ بہٕ اَتھ ضرب۔ یہِ چھُ أکِس، اَتھ پٮ۪ٹھ، اَتھ چھِ واریاہ فیکٹٲرٕس یِم زَن یہِ، مطلب، ڈِٹرمایِن چھِ کَران کہِ أمِس اِنسانَس کَمہِ سۭتۍ شوٗبہِ أمۍ سٕنٛدِ خٲطرٕ ضرب دیُن۔ کانٛہہ چھُ تیُتھ تہِ بدنصیٖب یَس زیٖرو سۭتۍ ضرب شوٗبہِ، اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ کانٛہہ چھُ تیُتھ تہِ یَس شوٗبہِ صرف اَکہِ سۭتۍ، کانٛہہ چھُ تیُتھ تہِ ییٚمِس شوٗبہِ لَچھِ سۭتۍ، کَرورٕ سۭتۍ۔ یہِ چھُ اللہ تعالیٰ ہٕے زانان۔ 700ُک کوٚرُن ذِکِر قرآنِ کریٖمَس اندر پانہٕ، ییٚلہِ فرموو اللہ تعالیٰ ہَن سورۃ البقرہ سٕے اندر فرمووُن، "مثل الذين ينفقون أموالهم في سبيل الله"، تِمن لوٗکن ہٕنٛز مثال یِم زن پنٕنۍ مال چھِ کران اللہ تعالیٰ سٕنٛزِ وتہِ اندر خرٕچ، كمثل حبة، یہِ چھِ مثال تٔمِس اِنسان سٕنٛز ییٚمۍ زن اکھ دانہٕ ہنا ترٲو، أنبتت سبع سنابل، یتھ أکِس دانس ستھ ہیٚلۍ کھٔتۍ، في كل سنبلة 100 حبة، پرٛٮ۪تھ کُنہِ ہیٚلِس اندر چھِ 100 پھٔلۍ۔ گوٚو، اَکہِ پھلہِ پٮ۪ٹھ کھٔتۍ ستھ ہیٚلۍ، أکِس ہیٚلِس اندر چھِ 100 پھٔلۍ، گوٚو 700 پھٔلۍ درٛاے أکِس پھٔلِس۔ یِہوٚے گوٚو 700 سۭتۍ ضرب دیُن۔ مگر سۭتۍ فرموو تتنس تہِ رۄبن، "والله يضاعف لمن يشاء"۔ اللہ تعالیٰ یس یژھان چھُ، تس چھُ دۄگناوان، ژۄگناوان، تاہ کران تتھ۔ مضاعفہ چھِ أتھۍ ونان، تاہ کرُن۔ اس لیے ییٚلہِ أسۍ اتھ منٛز بیٛاکھ اکھ مثال طلب کران چھِ، اَسہِ چھِ میلان حدیث مبارکس منٛز، یُس صحیح البخاری وغیرہ کتابن اندر چھُ، یتھ اندر رسول اکرم صلی اللہ علیہ وسلم فرموو، "من تصدق بعدل تمرة"، یُس أکِس کھٔزرس برابر چھُ صدقہٕ کران، "من کسب طیب"، مگر شرط چھُ کہِ یہِ گوٚژھ پاک کمٲے آسٕنۍ، "ولا یقبل اللہ الا الطیب"، اللہ تعالیٰ چھُ پاکٕے پسند کران، قبول کران، "وان اللہ یتقبلها بیمینہ"، پتہٕ چھُ اللہ تعالیٰ قبول کران اتھ پننہِ دستہِ، دٔچھنہِ دستہِ شریفہٕ سۭتۍ، "ثم یربیها لصاحبها"، پتہٕ چھُ سُہ أمِس، ییٚمۍ زن یہِ دیُتمُت آسہِ، چاہے مرد ٲسۍتن یا خاتوٗن ٲسۍتن، أمۍ سٕنٛدِ خٲطرٕ چھُ اتھ سُہ تربیت کران، پالان، بٔڈراوان، پھانپھلاوان۔ اَمہِ پتہٕ کیٛاہ؟ كما يربي أحدكم فلوه، یِتھ پٲٹھۍ کہِ تۄہہِ اندرٕ کانٛہہ انسان چھُ پننِس، یُس زن تٔمِس یہِ بچہِ چھُ آسان جانور سُنٛد، تہٕ امہِ پتہٕ چھُ أمِس لۄکٹِس بچس یہِ فانپھ لاوان، امہِ پتہٕ أمِس پالان، پوسان، حتى تكون مثل الجبل۔ پتہٕ فرمان رسول اکرم صلی اللہ علیہ وسلم کہِ أمِس انسان سُنٛد یہِ خضرس برابر خیرات کرُن، یہِ چھُ اللہ تعالیٰ پالان پوسان یوٚتام کہِ پہاڑس برابر چھُ بنان۔ ییٚتہِ نَسا اگر اکھ انسان وٕچھِ، اگر اکھ بوٚڑ بارٕ پہاڑ آسہِ، تِکیازِ اَتٮ۪تھ کوٚر نہٕ شریعتن یہِ تہِ پہاڑ واضح کینٛہہ، یہِ چھا 1 کلوٗمیٖٹر لمبایی ہُنٛد یا 1 کلوٗمیٖٹر چوڑٲیی ہُنٛد، پتہٕ کوٗتاہ بوٚڑ ہایٹ کیٛاہ چھِ، اَتھ چھا 2 کلوٗمیٖٹر ہایٹ، 3 کلوٗمیٖٹر ہایٹ، یہِ کوٚر نہٕ اللہ تعالیٰ ہن بیان۔ یہِ چھا ضروٗری کہِ یِم زن دُنیاہس اندر أسۍ پہاڑ وٕچھان، چاہے سمندرن اندر چھِ، چاہے زٔمیٖنس پٮ۪ٹھ چھِ، کیٛاہ یِمے پہاڑے یوت چھِ اَسہِ تصور کرٕنۍ کِنہٕ امہِ علاوٕ تہِ ہٮ۪کن ٲسِتھ؟ تِکیازِ رۄبن کوٚرُے نہٕ امِچ حد بندی، یتھ نہٕ رۄبن حد بندی کٔر، تتھ ہٮ۪کو نہٕ أسۍ حد بندی کٔرِتھ۔ مگر مثال چھِ سانہِ خٲطرٕ کہِ یہِ کھٔزٕر اتھ پہاڑس مقابل، اگر أسۍ اوسط درجُک پہاڑ تہِ وٕچھو، اتھ پہاڑس مقابل کیٛاہ چھِ یہِ کھٔزٕر؟ کوٚت واتنوو اللہ تعالیٰ ہن یہِ کھٔزٕر أمِس انسان سُنٛد، یُتھ کہِ بنووُن اتھ پہاڑ؟ گوٚو، یہِ کوٗتاہ چھُ اللہ تعالیٰ أمِس انسانس پٮ۪ٹھ مہربان۔ نتہٕ گوٚو یی معاملہٕ، دُنیاہس اندر اگر کٲنٛسہِ قرض دِمو، مثلاً أمِس دیُت اَسہِ رۄپیہِ 1000، ییٚلہِ واپس یہِ دی، یہِ دی یِہوٚے 1000 رۄپیہِ، یہِ چھُ سیوٚدُے کتھا۔ گۄڈٕنیتھ چھُ تتھ منٛز بیٛاکھ معاملہٕ کہِ اگر أسۍ تٔمِس دپو امہِ زیادٕ دِژٕ، اَسہِ چھُ یپٲرۍ کِنۍ قاعدٕ ونان، كل قرض جر نفعا فهو ربا، یُس قرض نفع ہٮ۪تھ یی، سُہ چھُ ربا، سُہ چھُ سوٗد۔ مگر یہِ چھُ دُنیاہس اندر لوٗکن پانہٕ ؤنۍ معاملہٕ۔ مگر اللہ تعالیٰ لا يسأل عما يفعل، تٔمۍ بنوو پننہِ خٲطرٕ أمِس انسانس پٮ۪ٹھ مہربٲنی ہُنٛد یہِ قاعدٕ کہِ بیٚیہِ یی نہٕ تٔمۍ سٕنٛدِس قاعدس متعلق سوال تہِ کرنہٕ کہِ یہِ ژےٚ دیُتُتھ مےٚ اورٕ کھٔزٕر، بہٕ چھُسے اتھ دِوان یورٕ پہاڑ، مثلاً۔ امہِ پتہٕ بعضے ہٮ۪کن یِم اکہِ کھۄتہٕ زیادٕ تہِ پہاڑ أمِس انسانس ٲسِتھ، یعنی یُس زن یہِ تصور چھُ کران اوسط درجُک پہاڑ، تمہِ کھۄتہٕ بٔڑۍ بٔڑۍ تہٕ تھٔدۍ تھٔدۍ پہاڑ تہِ آسان أکِس کھٔزرس بدل۔ وۄنۍ چھُ مسلہٕ یہِ رۄب سُنٛد فرماوُن قرضا حسنا، یہِ رُت قرض، یہِ رُت قرض کِتھ پٲٹھۍ بنہِ؟ گۄڈٕ وٕچھِو تُہۍ، رۄبن فرموو گۄڈٕ یَتھ منٛز من، یہِ چھُ تشویق خٲطرٕ، چھا کانٛہہ شوق دِلاونہٕ خٲطرٕ اللہ تعالیٰ فرمان۔ اَمہِ پتہٕ چھُ فرمان ذا، سُہ، یہِ چھُ تشریف خٲطرٕ، یعنی تیُتھ عزت وول، شانہٕ وول، یُس اللہ تعالیٰ ہس قرض دی۔ اَمہِ پتہٕ قرض حسن، اَتھ چھِ قرض حسن یَتھ وَنان چھِ، اَتھ چھِ واریاہ اوصاف یِم اَتھ اندر آسٕنۍ گژھن۔ تِمن منٛز چھُ گۄڈٕنیتھ یُس انسان دَپہِ بہٕ دِمہٕ ہا رۄبَس قرض حسن، گۄڈٕنیتھ گوٚژھ سُہ ایٖماندار آسُن۔ ایٖمان ورٲے کیٛاہ ہٮ۪تھ گژھِ سُہ رۄبَس نِش؟ دوٚیِم یہِ کہِ یہِ گوٚژھُس آسُن حلال، حرام چھُس نہٕ سُہ قبوٗلٕے کران۔ ترٛیٚیِم چھُ یہِ کہِ یہِ گوٚژھ آسُن اخلاص سان، یعنی صرف تٔمۍ سٕنٛدِ رضا خٲطرٕ۔ اَتھ منٛز گوٚژھ نہٕ ایرے گیرے سٕنٛدِ رضامندی ہُنٛد یا ریاکٲری ہُنٛد کانٛہہ شائبہٕ آسُن۔ ژوٗرِم چھُس یہِ کہِ یہِ گوٚژھ آسُن تٔمۍ سٕنٛزِ وَتہِ اندر، یِم زَن تٔمی وَتہٕ طے کَرِ، متعین کَرِ، واضح کَرِ۔ پوٗنٛژِم چھُس یہِ، یہِ گوٚژھ آسُن چھُپٲوِتھ، اَتھ اندر گوٚژھ نہٕ آسٕنۍ ریاکٲری، دِکھاوا۔ شیٚیِم چھُس یہِ کہِ اَتھ اندر گوٚژھ نہٕ من آسُن، یعنی مِنت گژھِ نہٕ اَتھ اندر جُتلاونہِ آسنہِ۔ یِم زَن بعض لوٗکھ چھِ مِنت اوس، یُتھ رۄبن فرموو، لا تبطلوا صدقاتكم بالمن والأذى، تکلیف دی دی تہٕ مِنت تھٲے تھٲے مت ٲسۍ تو پنٕنۍ صدقہٕ ضایع کران۔ بیٚیہِ چھُس بیٛاکھ صفت هم القبول، أمِس گژھِ وۄنۍ فِکِر آسٕنۍ، گژھِ یہِ قبوٗل، گوٚژھ یہِ گژھُن، اَمہِ پتہٕ گوٚژھ اَتھ خٲطرٕ دُعا آسُن کرُن۔ بلکہِ رد الخوف، أمِس گوٚژھ آسُن خوف کہِ مےٚ گوٚژھ نہٕ یہِ رد گژھُن، یہِ ڈر آسُن کہِ مےٚ گوٚژھ نہٕ یہِ رد گژھُن، یہِ چھِ صفت قرض حسنس خٲطرٕ۔ اس لیے یہِ آیت کریمہ چھِ اَسہِ اللہ تعالیٰ سٕنٛدِ وسعتِ فضلُک احساس دِوان، بیٚیہِ تٔمۍ سُنٛد شُکر گُزار روزنُک ہمیشہِ تعلیٖم تربیت دِوان، بیٚیہِ ہیٚچھناوان اللہ تعالیٰ سٕنٛدِ رحمتٕچ اُمید دِوان یہِ آیت کریمہ، بیٚیہِ ترغیب دِوان اَسہِ گژھِ رۄب سٕنٛزِ وَتہِ اندر خرٕچ کرٕنۍ، بیٚیہِ تٔمۍ سٕنٛدِ نِش زیادٕ کھۄتہٕ زیادٕ اجر و ثوابٕچ انشاءاللہ اُمید تھاوٕنۍ۔ اَسہِ تہِ پزِ مالِ حلال اندرٕ اللہ تعالیٰ سٕنٛزن وتن اندر خرٕچ کرنٕچ کوٗشش کرٕنۍ، اَمہِ پتہٕ اُمید تھاوٕنۍ کہِ سُہ دِیہِ اَسہِ انشاءاللہ واریاہ اجر و ثواب۔ اللهم أسبغ علينا حلالك، اے اللہ، اَسہِ پٮ۪ٹھ ترٛاو، برساو پنُن حلال۔ ووفقنا لإقراضك الحسن، بیٚیہِ دِ اَسہِ توفیق کہِ أسۍ دِموے ژےٚ رُت قرض، یعنی یِتھ پٲٹھۍ کہِ ژےٚ حُکُم دیُتُتھ۔ وضاعف لنا الأجور، بیٚیہِ زَن سٲنۍ موٚزوٗرۍ چھِ سۄ دۄگناو، سۄ ژۄگناو، سۄ شۄگناو، تَتھ کَر واریاہ بے شُمار تاہ سانہِ خٲطرٕ۔ وآخر دعوانا أن الحمد لله رب العالمين.